السلام علیکم ناظرین، بیٚیہِ اَکہِ لَٹہِ چھُ أسۍ تُہُنٛد استقبال کران سٲنِس بیٚیِس أکِس لایو ایگریکلچر پروگرام ہیلو کسانس اندر۔ اُمید چھُ تُہۍ ٲسِو سٲری انشاءاللہ بخیر و عافیت۔ ناظرین، تُہۍ چھِو یہِ چیٖز بہتریٖن طریٖقس منٛز زانان کہِ أسۍ چھِ وِزِ وِزِ تۄہہِ نِش مُختٔلِف موضوٗعات ہٮ۪تھ یِوان اور مُختٔلِف موضوٗعاتن پٮ۪ٹھ کتھ کرنٕچ کوٗشِش کران۔ چاہے سُہ سون ایگریکلچر یا اَمِکۍ ایلایڈ سیکٹرز آسان، وِزِ وِزِ چھِ سٲنۍ یِہے کوٗشِش آسان کہِ سٲنِس کاشتکارس، سٲنِس کِسان برادری گژھِ ہمیشہِ سانہِ طرفہٕ فٲیدٕ واتُن۔ اور تَمہِ خٲطرٕ چھِ مُختٔلِف موضوٗعاتن پٮ۪ٹھ أسۍ تۄہہِ برونٛٹھ کَنہِ کتھ کران۔ اور یُس زن سون پروگرام چھُ، یتھ منٛز چھِ بار بار یِہے کوٗشِش کران کہِ تۄہہِ تام گژھن تِم تمام چیٖزن ہٕنٛز سۄ زانکٲری واتٕنۍ، ییٚمہِ سۭتۍ سٲنِس أکِس کِسان برادری ہٕنٛز زندگی بہتر بنہِ ہا۔ یِتھے پٲٹھۍ چاہے أسۍ وٕچھان چھِ، مرکزی لیولہِ پٮ۪ٹھ چھِ انتھک کوٗشِش گژھان، واریاہ زیادٕ بہتریٖن کوٗشِش گژھان أمِس کِسان کاشت خٲطرٕ، تاکہِ أمۍ سٕنٛز زٔمیٖن، أمۍ سٕنٛز پٲداوار تہٕ أمۍ سٕنٛز زندگی بنہِ بہتر۔ اور یِتھے پٲٹھۍ اگر أسۍ وٕچھان چھِ، بار بار، بار بار مُختٔلِف سکیٖمن چھِ اجرا یِوان کرنہٕ، تِم چھِ أمِس زٔمیٖن برادر سٕنٛدِ خٲطرٕ یِوان آیتن تھاونہٕ، چاہے سُہ مرکزی لیولہِ پٮ۪ٹھ أسۍ خاص کر وٕچھان چھِ۔ اور بارہا چھِ یِہے کوٗشِش گژھان کہِ وِزِ وِزِ، وِزِ وِزِ أمِس کاشتکارس گٔژھ اَمہِ چیٖزٕ سۭتۍ اکھ فبر میلُن اور یہِ گژھِ پننہِ کاشتکٲری منٛز دۄہ کھۄتہٕ دۄہ دِن دُگنی تہٕ رات چُگنی محنت کرُن۔ أمۍ سُنٛد پٲداوار، أمۍ سُنٛد اکنامک، أمۍ سُنٛد پرٛٮ۪تھ کانٛہہ اکھ آسپیکٹ یُس زن آسُن گوٚژھ، سُہ گوٚژھ دۄہ کھۄتہٕ دۄہ برونٛہہ پکُن۔ یِتھے پٲٹھۍ وٕچھان چھِ أسۍ، اگر وٕچھو، یِم زن سٲنۍ مرکزی وزیر زراعت چھِ اَسہِ شری شیوراج سنگھ چوہان، تِمو چھُ اکھ خاص یُس زن میسیج دِژمٕژ وٕنکیٚس سانٮ۪ن تمام کِسان برادری خٲطرٕ کہِ 11مہِ پٮ۪ٹھ 13 اپریل تامَتھ چھُ وٕنکیٚس وٕچھان دسہرا یُس زن رائسم، یُس زن مدھیہ پردیشس منٛز چھُ، تتہِ ہسا چھُ اکھ کِسان مٲلہٕ گژھن وول۔ سُہ چھُ اکھ نیشنل لیولہِ پٮ۪ٹھ کِسان مٲلہٕ، یتھ منٛز کِسانن زانکٲری دِنہٕ امہِ نَیہِ فصلُک، پٲداوارُک تہٕ یِم زن نَیہِ ٹیکنالوجی چھِ۔ أسۍ دِمو اکھ نظر یتھ ویڈیوس کُن تہٕ پتہٕ یِمو بیٚیہِ تۄہہِ نِش واپس۔ मेरे प्रिय किसान बहनों और भाइयों, भांजे और भांजियों, आप सबको प्रणाम। किसानों की सेवा ही मेरे लिए भगवान की पूजा है और सेवा होगी उनकी आय बढ़ने से। प्रधानमंत्री जी के नेतृत्व में किसानों की आय बढ़ाने के लिए कई तरह की योजनाओं पर निरंतर काम चल रहा है। बीज से लेकर बाजार तक कई योजनाएं बनाई गई हैं और नई कृषि पद्धतियां और नई तकनीकी का इस्तेमाल भी इसके लिए जरूरी है। लेकिन नई तकनीकी हो, नई पद्धतियां हो, योजनाएं और योजनाओं से लाभ कैसे उठाएं, इन सब चीजों के लिए किसान को जानकारी और प्रशिक्षण चाहिए। और इसलिए 11, 12 और 13 अप्रैल को रायसेन में एक राष्ट्रीय कृषि मेले का आयोजन किया जा रहा है। ये मेला एक कर्मकांड नहीं है। इस मेले में अलग-अलग योजनाओं के बारे में किसानों के लिए अलग-अलग सत्र होंगे, जिसमें कृषि वैज्ञानिक, विशेषज्ञ, उन्नत किसान अधिकारीगण आपको प्रशिक्षण देंगे। और प्रशिक्षण केवल थ्योरी का नहीं होगा, प्रैक्टिकल का भी होगा। और इसलिए व्यापक पैमाने पर लाइव डेमोज का आयोजन किया गया है। लाइव डेमो का मतलब है कि अगर आपको इंटीग्रेटेड फार्मिंग करनी है तो बाकायदा उसका प्रदर्शन होगा कि 1-2.5 एकड़ के खेत में कौन कौन सी फसलें पैदा की जा सकती है, चाहे ड्रोन का प्रशिक्षण हो, चाहे पॉली हाउस और ग्रीन हाउस की खेती करना हो, नई मशीनों का इस्तेमाल करना हो, हाइड्रोपोनिक्स जैसी नई पद्धतियों को सीखना हो, असली खाद और नकली खाद के बीच पहचान करना सीखना हो, ऐसे एक नहीं कई विषय हैं किसान के, जिन पर किसानों को यहाँ जानकारी, प्रशिक्षण और प्रदर्शन तीनों के माध्यम से लाभान्वित किया जाएगा। मेरी कोशिश है कि एक जगह आपको सारी जानकारी मिले, न केवल जानकारी मिले बल्कि वहां के आप सीखें कि कैसे हम नई कृषि पद्धतियों का उपयोग कर सकते हैं, कैसे संतुलित केमिकल फर्टिलाइजर का उपयोग कर सकते हैं, कैसे कम खेती में ज़्यादा आमदनी बढ़ा सकते हैं। और इसलिए मैं आपको आमंत्रित कर रहा हूं, 11 तारीख को, 11 अप्रैल, ठीक 10 बजे इस मेले का शुभारंभ होगा और 3 दिन निरंतर अलग-अलग विषयों पर अलग-अलग सत्र और पूरे देश के विशेषज्ञ वहां रहेंगे। तो आइए किसान भाई बहनों, रायसेन आपका इंतजार कर रहा है। आइए, सीखिए और अपनी आमदनी भी बढ़ाइए और देश का उत्पादन बढ़ा के भारत माता की सेवा भी कीजिए। धन्यवाद। بِلکُل ناظریٖن، تُہۍ ٲسِو وٕچھان یہِ ویٖڈیو یَتھ منٛز سٲنۍ مرکزی وزیٖر زراعت، یِم زَن شری شیوراج سنگھ چوہان صٲب چھِ، یِمو زَن مُختٔلِف موضوعاتن پٮ۪ٹھ کَتھ کٔر کہِ کِتھ پٲٹھۍ یی أمِس أکِس کاشتکارَس تہٕ کِسانَس مُختٔلِف چیٖزَن ہٕنٛز اَکھ سۄ میسیج دِنہٕ، تاکہِ سُہ گوٚژھ تِمَن ہُنٛد پرٛیکٹِکل تہِ وٕچھُن۔ اور ییٚمہِ ساتہٕ أسۍ پننہِ یَتھ وادی کشمیٖرَس کُن تہِ نظر ترٛاوان چھِ، ییٚتِچ چاہے سانہِ یونیورسٹی، شالیمار یونیورسٹی چھِ آسان، یا چاہے باقٕے یِم زَن ایگریکلچر یا الائیڈ سیکٹرس ہٕنٛدۍ ڈپارٹمنٹ آسان چھِ، یِہٕنٛز تہِ چھِ انتھک کوٗشِش آسان کہِ أسۍ گٔژھۍ وِزِ وِزِ یُس زَن پیش رفت وٕنکیٚس گژھان چھِ، یِمن سۭتۍ سۭتۍ گوٚژھ یہِ سون کِسان برادر برونٛہہ پکُن، أمۍ سٕنٛز پیداوار تہٕ أمۍ سٕنٛز کاشتکٲری گٔژھ بہتر گژھٕنۍ۔ ییٚمہِ ساتہٕ وٕچھان چھِ سکاسٹ کشمیٖرٕچ بہرحال اَتھ چیٖزَس منٛز کوٗشِش، سۄ چھِ واریاہ انتھک کوٗشِش، سۄ چھِ قٲبلِ تعریٖف، تِکیٛازِ وِزِ وِزِ چھِ تِم پننٮ۪ن کِسان برادرن تہٕ یِمن تمام کٔمِل برادری تام تِم چیٖز واتناونٕچ کوٗشِش کران۔ أزیُک تہِ یُس زَن سون موضوع چھُ، یَتھ پٮ۪ٹھ آز أسۍ لب کُشٲیی کرو، یَتھ پٮ۪ٹھ أسۍ مہمانن دعوت چھِ دِژمٕژ، سُہ چھُ یِہوٚے کہِ أسۍ چھِ وٕچھان کہِ پیش رفت چھِ واریاہ زیادٕ ٹیکنالوجی ہٕنٛز۔ یِمن سانٮ۪ن دالن منٛز، سٲنِس باقٕے چیٖزن منٛز چھِ واریاہ کاشتکٲری منٛز اکھ ٹیکنالوجی منٛز آیہِ پیش رفت۔ یہِ کِسان برادر کِتھ پٲٹھۍ تہِ ہیٚژ اَتھ سۭتۍ سۭتۍ برونٛہہ پکُن؟ ییٚمہِ ساتہٕ أسۍ نظر ترٛاوان چھِ، واریاہ چیٖز چھِ تِم یِمن پٮ۪ٹھ نظر ترٛاوٕنۍ چھِ۔ یِتھَے پٲٹھۍ چھِ آز اَسہِ وٕنکیٚس یَتھ سٹوڈیوَس منٛز مُتعارف کٔرِتھ یِم زَن سٲنۍ مہمان أزِکۍ چھِ، تِم چھِ پروفیسر محمد اشرف بٹ صٲب، یِم زَن ایسوسیٹ وٕنکیٚس ڈائریکٹر چھِ Research Dry Land Agriculture Research Station, SKUAST Shalimar, یِم زَن أسۍ آز یور مدعو چھِ کٔرمٕتۍ اور یِم کراوَن آز یِمن تمام چیٖزن پٮ۪ٹھ کَتھ کہِ کِتھ پٲٹھۍ چھِ یۄس زَن نٔو نٔو ویرایٹی یِوان چھِ، پیش رفت گژھان چھِ، تَتھ پٮ۪ٹھ کِتھ پٲٹھۍ گٔژھ سٲنۍ کٔمِل برادری برونٛہہ پکٕنۍ۔ أسۍ چھِ گۄڈٕ ساروی کھۄتہٕ خٲر مقدم کران۔ السلام علیکم۔ وعلیکم السلام ڈاکٹر صٲب۔ وعلیکم السلام۔ تُہُنٛد چھِ أسۍ خٲر مقدم کران سٲنِس أزکِس پروگرام لایو ایگریکلچر شوَس منٛز۔ بِلکُل۔ أسۍ ییٚمہِ ساتہٕ یِمن چیٖزن مُتعلِق کَتھ چھِ کران، تِکیٛازِ تُہۍ چھِو أکِس اعلیٰ پدس پٮ۪ٹھ وٕنکیٚس، تُہۍ چھِو یِم چیٖز زانان۔ بِلکُل۔ یِم چیٖز وٕچھان چھُ، تِکیٛازِ چاہے أسۍ وٕچھو، مرکزی لیولہِ پٮ۪ٹھ چھِ یہِ کوٗشِش گژھان، چاہے وٕچھو وٕنکیٚس سکاسٹس منٛز چھِ کوٗشِش گژھان یا باقٕے چیٖز کوٗشِش گژھان، تو یِم کِتھ پٲٹھۍ ہٮ۪کن برونٛہہ کُنتھ پٔکِتھ؟ اَتھ چیٖزس مُتعلِق کرو أسۍ بِلکُل کَتھ، مگر اَمہِ برونٛہہ تِکیٛازِ سٲنۍ یِم زَن تمام ناظریٖن آسان وٕچھان چھِ، یِم گژھن یہِ چیٖز بخوٗبی زانٕنۍ، تِکیٛازِ تُہۍ چھِو بار بار یہِ چیٖز زانان، یَتھ پروگرامس چھِ اکھ بٔڑ بار خصوٗصیت، تُہۍ تہِ چھِو اَسہِ سۭتۍ جُڑِتھ ہٮ۪کان۔ اور آز یُس زَن سٲنۍ ٹیلی فون نمبرات آسان، یِمن پٮ۪ٹھ تُہۍ اَسہِ سۭتۍ کال ہیٚکِو کٔرِتھ، تِم گٔے 01942481832، 01942481813۔ یِم روزن سٲنۍ أزِکۍ نمبرات، یِمن پٮ۪ٹھ تُہۍ اَسہِ سۭتۍ آز بیٚیہِ ہیٚکِو ٹیلی فون کٔرِتھ، کال کٔرِتھ اور پننٮ۪ن سوالن ہُنٛد جواب طلب کٔرِتھ۔ أسۍ ٲسۍ تۄہہِ سۭتۍ ڈاکٹر صٲب یہِ کَتھ کران، ییٚمہِ ساتہٕ أسۍ یِم تمام چیٖز وٕچھان چھِ، ییٚمہِ ساتہٕ أسۍ پیش رفت وٕچھان چھِ، زٔمیٖندارن گٔے، کاشتکٲری منٛز گٔے، تُہۍ چھِو أکِس تَتھ پوزیشن پٮ۪ٹھ وٕنکیٚس سنبھالان، ییٚتہِ زَن یہِ نٔو نٔو ٹیکنالوجی تۄہہِ برونٛہہ کَنہِ گُزران چھِ۔ بِلکُل۔ ییٚمہِ ساتہٕ أسۍ کٔشیٖرِ ہٕنٛز برونٛہہ کَتھ چھِ کران، أسۍ چھِ یہِ چیٖز زانان کہِ أکِس أکِس گرس ٲس کھٲر کھٲر زٔمیٖن آسان، مگر تِمن گرٕ گٔے سپلِٹ، تِم گٔے وۄنۍ الگ الگ۔ تَتھ گرس منٛز چھُ أکِس أکِس یِوان کینٛہہ کینٛہہ زٔمیٖن ہُنٛد ٹُکڑٕ حِصہٕ۔ بِلکُل۔ مگر یَپٲرۍ چھِ وٕنکیٚس فوڈ ضروٗرت چھِ، غذٲیی چیٖز چھِ سٲری ضروٗرت، اناج چھُ ضروٗرت۔ تُہۍ کِتھ پٲٹھۍ چھِو وٕچھان یُس زَن پیش رفت گژھان چھِ پٔتمہِ ٹریڈِشنل چیٖزس تہٕ وٕنکیٚس کۭژاہ فرق آیہِ وٕنکیٚس؟ بِلکُل، تۄہہِ فرمووُ صحیح۔ اگر أسۍ آبٲدی ہٕنٛز کَتھ کَرو، اہن حظ۔ اگر أسۍ پٔتِم 50 ؤری وٕچھو، تقریٖباً چھِ دۄگنہٕ کٔشیٖرِ ہٕنٛز، جموں کشمیٖرٕچ آبٲدی گٔمٕژ۔ بِلکُل۔ تقریٖباً ہیوٚتُن 1.5 کرور، 1.25 کرور، 1 کرور 40 لچھ جموں کشمیٖرٕچ آبٲدی واتٕنۍ۔ بِلکُل۔ مگر یَپٲرۍ اگر وٕچھو أسۍ، زٔمیٖن آو ژھۄٹان۔ صحیح۔ کہِ آبٲدی بڑے، مگر ہُپٲرۍ چوٗنٛکہِ آبٲدی بڑے تہٕ زٔمیٖن ژھۄٹے، سڑکن تل گوٚو زٔمیٖن یا کنسٹرکشنس منٛز گوٚو، تہٕ نتیٖجہٕ درٛاو اَمہِ سۭتۍ بڑیو دباو واریاہ۔ صحیح۔ کم کھۄتہٕ کم زٔمیٖنس منٛز چھُ زیادٕ کھۄتہٕ زیادٕ کھٮ۪ن بناوُن۔ پروڈکشن چھِ بڑاوٕنۍ۔ بِلکُل۔ اگر أسۍ زرعی یونیورسٹی ہٕنٛز کتھ کرو، 1982 منٛز آیہِ زرعی یونیورسٹی وجوٗدس منٛز۔ بِلکُل۔ تقریٖباً 142 ویرایٹی بنایہِ وٕنیُک تام زرعی یونیورسٹی مُختٔلِف فصلن منٛز۔ صحیح۔ دانس منٛز، مکایَن منٛز، دال فصلن منٛز، گاسہٕ بیٲلِس منٛز۔ تہٕ اگر أسۍ پٔتمٮ۪ن 3 ؤرین ہٕنٛز کتھ کرو، اہن حظ۔ تقریٖباً بنایہِ زرعی یونیورسٹی مُختٔلِف فصلن منٛز 52 ویرایٹی۔ صحیح۔ تہٕ 52 ویرایٹین چھُ مطلب یُس زٔمیٖندار بوے یِتھ کٔنۍ تۄہہِ ووٚنوُ رِوایتی بیٲلۍ ٲسۍ استعمال کران۔ بِلکُل۔ تِمن اوس چھون نیران کم، تِمن آسہٕ بٮ۪مارِ لگان زیادٕ، تِمن ٲسۍ کیٚمۍ کرٛیٖلۍ لگان زیادٕ۔ صحیح۔ مگر چوٗنٛکہِ بہٕ چھُس ہمیشہِ زٔمیٖندار بٲیِس تُہنٛدِ وساطت ونان کہِ وٕنکیٚس چھُ موسمی تغیٖر تبدیٖل واریاہ حدس تام۔ بِلکُل، بِلکُل۔ اگر أسۍ وٕچھو باقٕے یِم سٹیٹس چھِ پننہِ کنٹری ہٕنٛدۍ، صحیح۔ جموں کشمیٖرس منٛز چوٗنٛکہِ ییٚتہِ چھُ ٹیمپریٹ کلایمیٹ، صحیح۔ ییٚتہِ چھُ امہِ موسمی تغیٖر تبدیٖلُک اثر واریاہ زیادٕ۔ واریاہ زیادٕ آسان۔ چوٗنٛکہِ أسۍ چھِ وٕچھان مطلب موسمی تغیٖر تبدیٖل گوٚو سُہ کہِ ییٚمہِ ساتہٕ اَسہِ روٗد ضروٗرت ضروٗرت چھُ، تَمہِ ساتہٕ چھُنہٕ روٗد پٮ۪وان کینٛہہ۔ یا ییٚمہِ ساتہٕ اَسہِ شیٖن ضروٗرت چھُ، تَمہِ ساتہٕ چھُنہٕ شیٖن پٮ۪وان کینٛہہ۔ بِلکُل۔ ییٚمہِ ساتہٕ نہٕ شیٖن ضروٗرت چھُ کینٛہہ، تَمہِ ساتہٕ چھُ شیٖن پٮ۪وان۔ چوٗنٛکہِ اَمہِ موسمی تغیٖر تبدیٖلی کہِ سۭتۍ گوٚو اَسہِ پروڈکشنَس پٮ۪ٹھ واریاہ اثر۔ چاہے سُہ باغات اوس، چاہے سُہ فروٹ انڈسٹری ٲس، یا سیٖریل کراپس ٲسۍ، یا دال فصل ٲسۍ، کیٚمۍ کرٛیٖلۍ گٔے زیادٕ ظٲہِر تہٕ بٮ۪مارِ گٔے زیادٕ ظٲہِر۔ بِلکُل۔ مگر زرعی یونیورسٹی منٛز نیوٗ اَسہِ قدم اکھ تقریٖباً 20 ؤری برونٛہہ۔ تہٕ اَسہِ لٲج نٔے نٔے ویرایٹی زرعی یونیورسٹی اَتھ منٛز مُختٔلِف فصلن منٛز۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ یہِ چیٖز، یِتھ پٲٹھۍ زَن تۄہہِ وٕنکیٚس یہِ چیٖز ووٚنوٕ تہِ اَسہِ کہِ أسۍ ہسا چھِ مُختٔلِف ویرایٹی بَناوان، چاہے سُہ وٕنکیٚس، چاہے اگر أسۍ دانِچ کَتھ چھِ کَران، چاہے أسۍ وٕنکیٚس پننہِ دالَن ہٕنٛز کَتھ کَرو، مکٲے ہٕنٛز کَتھ کَرو، یِمَن چیٖزَن مُتعلِق۔ اَکھ کِسان برادر یُس زَن سٲنۍ کاشتکار وٕنکیٚس آسان چھُ، زٔمیٖن، یِتھ پٲٹھۍ تۄہہِ تہِ پانہٕ تہِ فرموو، زٔمیٖن چھِ وٕنکیٚس ژھۄٹان ژھۄٹان یِوان۔ بِلکُل۔ اَتھ مُتعلِق چھُ وَنان أسۍ کہِ ہاے ییٖلڈ ہسا گٔژھ پروڈکشن گژھٕنۍ أمِس۔ کٕم کٕم ویرایٹی چھِ تۄہہِ، کٕمن منٛز چھُ حض باسان کہِ یِم زَن سکاسٹ زرعی یونیورسٹی وٕنکیٚس برونٛہہ کُن چھِ ترٛامژٕ، کٕمن کٕمن چیٖزن منٛز آیہِ ویرایٹی ہاے ییٖلڈ بَناونہٕ؟ اگر أسۍ دانِچ کَتھ کَرو، زرعی یونیورسٹی بَنٲو اَکھ ویرایٹی اَکھ، SR4، Shalimar دانہِ 4۔ بِلکُل۔ أمۍ کوٚر اَکھ اِنقلاب ییٚتہِ قٲیِم۔ صحیح۔ خاص کر پُلوامہ، یِتھَے کٔنۍ کۄلگام، بِلکُل۔ اننت ناگ، لور بیلٹس آف شُپین۔ صحیح۔ اَتھ منٛز چھُ تقریٖباً نیران، ییٚمہِ ساتہٕ اَسہِ یہِ ریلیٖز یہِ ویرایٹی کٔر، اَسہِ وَنیو تَمہِ ساتہٕ اَتھ نیران 4.5 کویِنٹل کنالَس۔ صحیح۔ مگر یہِ زٔمیٖندار بوے اَسہِ وَنان چھُ پَنُن فیٖڈبیک، اَتھ درٛاے 5 کویِنٹل أکِس کنالَس۔ اچھا، اچھا۔ یِم زَن زٔمیٖندار بوے پَنُن رِوایتی بیٲلۍ ٲسۍ استعمال، تَتھ اوس نیران 2 کویِنٹل، 2.5 کویِنٹل۔ بِلکُل۔ گوٚو ییٚمہِ ساتہٕ 5 کویِنٹل درٛاے زٔمیٖندار بٲیِس، بیٚیہِ اِنپُٹٕس چاہے کھاد اوس یا باقٕے لیبر، سُہ لوٚگ تی۔ صحیح۔ مگر پروڈکشن ہُرے واریاہ زیادٕ۔ بِلکُل۔ یِتھَے کٔنۍ SR4 چھُ پننہِ جایہِ، اَتھ چھُ واریاہ اَصٕل پٲداوار۔ پَرُس کَرے اَسہِ دسمبرَس منٛز بیٚیہِ ترٛےٚ ویرایٹی ریلیٖز، ٹھیٖک۔ شالیمار دانہِ 7، 8 تہٕ 9۔ ٹھیٖک۔ اَکھ چھُ پٕلین ایریا خٲطرٕ 7، ٹھیٖک۔ 8 چھُ پَتہٕ مِڈ آلٹِچوٗڈ ایریا خٲطرٕ، تہٕ 9 چھُ پَتہٕ یُس زَن بالٲیی علاقَن منٛز تہِ چھُ تھوڑا لَگان أڑِس ایریاہَس دانہِ، بِلکُل۔ 2000 میٖٹر تامَتھ، اَہَن حض۔ تِمَن تَتھ چھِ لَگان۔ ٹھیٖک۔ تَتھ تہِ چھُ برابر 5 کویِنٹل نیران أکِس کنالَس۔ صحیح۔ ییٚمہِ ساتہٕ زٔمیٖندار بوے، تَتہِ ترٛےٚ چیٖز چھِ واریاہ ضروٗری۔ اَہَن حض۔ گۄڈٕنیتھٕے گژھِ آسٕنۍ ویرایٹی واریاہ اَصٕل۔ ٹھیٖک۔ مطلب SR4 چھُ۔ اَہَن حض۔ یا یِم تہِ زرعی یونیورسٹی ویرایٹی ریلیٖز کَرِمَژٕ چھِ، یِمَن چھُنہٕ موسمی تغیٖر تبدیلُک اثر زیادٕ کینٛہہ۔ اگر پگاہ داوُک تہِ گژھِ، چوٗنٛکہِ پَرُس آسِوٕ تۄہہِ وٕچھمُت یا پیرِس تہِ آسِوٕ تۄہہِ وٕچھمُت، بِلکُل۔ جوٗن جُلَیَس منٛز پیٚیو نہٕ روٗد زیادٕ کینٛہہ۔ یِم زرعی یونیورسٹی ویرایٹی چھِ بَنایمَژٕ، یِمَن چھُنہٕ داوُک اثر زیادٕ گژھان کینٛہہ۔ بِلکُل۔ کیٚمۍ کرٛیٖلۍ چھِنہٕ یِمَن زیادٕ لَگان کینٛہہ، یِمَن چھَنہٕ بٮ۪مارِ لَگان زیادٕ کینٛہہ۔ یِمَن چھِ آسان اَسہِ تجرُبہٕ تقریٖباً 10 ؤرِیَن کوٚرمُت۔ صحیح۔ تہٕ ییٚمہِ ساتہٕ یِم تجرُبَس تَل درٛاے، تَمہِ پَتہٕ چھِ أسۍ یِم ریلیٖز کَران۔ اچھا۔ تہٕ پٔتمہِ لَٹہِ چھِ اَکھ خۄش اسلوٗبی سانہِ زرعی یونیورسٹی خٲطرٕ، یہِ چھُ کٲشرِ زٔمیٖندار بٲیِس خٲطرٕ مُبارک اَکھ۔ صحیح۔ اَسہِ بَنایہِ 16 ویرایٹی زرعی یونیورسٹی منٛز۔ یِم گٔے دسمبر یہِ ہا یہِ 2025 منٛز ریلیٖز۔ اچھا۔ سٹیٹ گورنمنٹن کَرِ یِم ریلیٖز۔ ٹھیٖک۔ تہٕ وۄنۍ گژھن یِم نوٹِفاے، تَمہِ پَتہٕ واتَن یِم نَیہِ ؤریہِ زٔمیٖندارَن ہٕنٛدٮ۪ن ڈورٮ۪ن تامَتھ۔ تہٕ تَتھ منٛز آسہٕ زٕ ویرایٹی ہارٹیکلچر کراپس، ٹھیٖک۔ ژوٗنٛٹھۍ، اَہَن حض۔ تہٕ باقٕے آسہٕ پَتہٕ دانہِ، مکٲے، ٹھیٖک۔ یِتھَے کٔنۍ دالہٕ فصل، تہٕ تِم آسہٕ 14 ویرایٹی۔ ٹھیٖک۔ تہٕ ترٛےٚ چیٖز چھِ ضروٗری۔ اَکھ گژھِ ویرایٹی آسٕنۍ اَصٕل۔ بہتر۔ دوٚیِم چیٖز چھُ پَتہٕ پروڈکشن ٹیکنالوجی۔ صحیح۔ یہِ أسۍ کِتھ کٔنۍ وۄپداوون یہِ ویرایٹی۔ اگر ویرایٹی واریاہ اَصٕل تہِ آسہِ، اَہَن حض۔ مگر اگر اَمیُک پروڈکشن ٹیکنالوجی ٹھیٖک آسہِ نہٕ کینٛہہ، وۄپداونُک طریٖقہٕ صحیح آسہِ نہٕ کینٛہہ، یہِ دِیہِ نہٕ معقوٗل پیداوار کینٛہہ۔ بہٕ چھُس تقریٖباً پٔتمٮ۪ن 30، 32 ؤری وٲتۍ مےٚ زٔمیٖندارَن سۭتۍ پیش رفت پَکان اورٕ یورٕ۔ بِلکُل۔ زٔمیٖندار بوے چھُ یوٗریا کھاد، ڈاے کھاد، پوٹاش کھاد واریاہ زیادٕ استعمال کران، خاص کر یوٗریا کھاد۔ اچھا، ییٚمہِ ساتہٕ تُہۍ، یہِ چھُ واریاہ ییٚتٮ۪ن اَکھ سُہ قطع کلٲمی خٲطرٕ معٲفی، مگر یہِ چیٖز اگر مٮ۪نشن چھِ کران، وٕچھِو، تۄہہِ کوٚروٕ عرض وٕنکیٚس، یہِ چیٖز فرموو تۄہہِ کہِ اَسہِ ہسا چھِ واریاہ چیٖز یِم زَن أکِس زٔمیٖن برادرَس ییٚمہِ ساتہٕ یِم چیٖز وۄپدایہِ، کاشتکٲری کَرِ، تٔمِس پَزَن ذہنَس منٛز تھاوٕنۍ۔ ذہنَس منٛز تھاوٕنۍ۔ ییٚمہِ ساتہٕ أسۍ وٕچھو یِمَن ویرایٹیٖزَن تہٕ پٔتمٮ۪ن ویرایٹیٖزَن منٛز کَتھ چیٖزَس منٛز چھُ أکِس زٔمیٖندارَس زیادٕ پَہمَتھ خیال تھاوُن؟ زٔمیٖن چھُ سۄے، ماحول چھُ سُے، موسم چھُ سُے، بِلکُل۔ مگر کیٛاہ چھِ تِم نَیہِ نَیہِ چیٖز یِمَن زَن أمِس زٔمیٖندارَس ضروٗرت چھِ تھاوٕنۍ کہِ ییٚمہِ ساتہٕ یِمَن ہٕنٛز کاشتکٲری کَرِ؟ بِلکُل، بِلکُل۔ یہِ تۄہہِ فرموو واریاہ اَصٕل، سا یُس زَن زٔمیٖندار بوے چھُ ہمیشہِ محنت چھُ کَران واریاہ زٔمیٖندار بوے، مگر پَتہٕ چھُنہٕ معقوٗل چھون ییٚمہِ ساتہٕ لونُن چھُ وقت واتان، تَتہِ چھُنہٕ آسان تیُتھ معقوٗل پیداوار کینٛہہ۔ زٔمیٖندار بوے چھُ کینٛہہ غلطی کَران، ییٚتہِ نَس زَن تٔمِس پَزِ پَنُن پان ریکٹِفاے کَرُن، تِم غلطی کَرنہِ صحیح۔ مثال کے طور پر، زٔمیٖندار بوے چھُ، اگر دانِچ کَتھ کَرو، یہِ چھُ دانہِ نرسری بیڈَس منٛز واریاہ گُن لاگان۔ صحیح۔ تِم چھِ آسان پَتہٕ تِم، ییٚلہِ تِم تھل کُلۍ چھِ آسان، تِم چھِ آسان مَس والٕے آسان۔ سُہ چھُنہٕ پوٗٹھ آسان کینٛہہ۔ نَتہٕ أسۍ چھِ ہمیشہِ سفٲرِش کَران زٕ پھٔلۍ یا ترٛےٚ پھٔلۍ۔ صحیح۔ بہتر گٔیو زٕ پھٔلۍ یا ترٛےٚ پھٔلۍ لٲگِو أکِس کُجہِ منٛز، ییٚمہِ ساتہٕ پَتہٕ تھل لاگنہٕ یِیہِ۔ مگر زٔمیٖندار بوے چھُ، تِم چھِ ٲٹھ پھٔلۍ، 10 پھٔلۍ، 11 پھٔلۍ تہِ لاگان۔ ٹھیٖک۔ نتیٖجہٕ نیران، تَتھ چھُنہٕ پَتہٕ پوٗرٕ ہاے نیران کینٛہہ۔ اَتھ چھُنہٕ پَتہٕ تیوٗتاہ پَتہٕ سُہ غذا واتان پَتہٕ کُلِس واتان کینٛہہ۔ سُہ چھُ غلطی کران زٔمیٖندار بوے۔ گۄڈٕنیتھٕے چھِ نرسری بیڈَس منٛز یہِ پروڈکشن ٹیکنالوجی حساب چھُنہٕ پَکان یہِ کینٛہہ۔ یہِ چھُ واریاہ گوٚن بیول لاگان۔ أسۍ چھِ سفٲرِش کران، اگر پلین ایریاہَن منٛز اَسہِ نرسری بیڈ آسہِ بَناوُن، اَتھ منٛز ترٛٲیِن 3 کِلوٗ کنالَس۔ ٹھیٖک۔ کنالَس لَگہِ تھل 3 کِلوٗ۔ صحیح۔ اگر أسۍ 10 میٖٹر باے 10 میٖٹر أسۍ نرسری بیڈ بَناوو، اَتھ لَگَن 12 کِلوٗ۔ ٹھیٖک۔ اتھ لگان 12 کِلوٗ بیول۔ ٹھیٖک۔ مگر زٔمیٖندار چھُ آمُت، یہِ چھُنہٕ 12 کِلوٗ لاگان کینٛہہ، یہِ چھُ 30 کِلوٗ تقریٖباً وَوان۔ صحیح۔ اگر 10 میٖٹر باے 10 میٖٹر، اہن حظ۔ 33 فُٹ باے 33 فُٹ۔ بِلکُل۔ مگر یہِ چھُ زٔمیٖندار بوے کران غلط۔ اَتہِ۔ ہاں، بہٕ چھُس زٔمیٖندار بٲیِس مانان کہِ اتھ چھِ گاسہٕ یِوان، ہام چھِ اتھ یِوان، بِلکُل۔ توٚن ییٚمہِ ساتہٕ بیول گژھِ۔ مگر یہِ چھِ تھوڑا محنت وٕنکیٚس کرٕنۍ، ییٚمہِ ساتہٕ یہِ محنت کرِ تہٕ یُس یہِ تھٔج کُل بنہِ، یہِ بنہِ پوٗٹھ، صحیح۔ پتہٕ ہیٚکہِ یہِ ترٛیٚیہِ کُلۍ، زٕے پھٔلۍ تہِ ہیٚکہِ یہِ پتہٕ کُجہِ منٛز لٲگِتھ۔ بِلکُل۔ یِتھَے کٔنۍ چھُ کھادِ ہُنٛد صحیح استعمال چھُنہٕ زٔمیٖندار بوے ٹھیٖک کران کینٛہہ۔ یوٗریا کھاد چھُ واریاہ بے تحاشا استعمال کران۔ ٹھیٖک۔ خاص کر نرسری بیڈس منٛز چھُ، اگر مےٚ ووٚن 10 میٖٹر باے 10 میٖٹر اگر أسۍ نرسری بیڈ نِمو، اتھ چھِ 2 کِلوٗ یوٗریا ترٛاوُن۔ صحیح۔ مگر گرٕ پاہ چھِ کران زیادٕ استعمال۔ ٹھیٖک۔ اگر أسۍ زٔمیٖن تہِ وٕچھو، پگاہ اگر زٔمیٖندار بٲیِس 10 کنال آسن زٔمیٖن، اہن حظ۔ تقریٖباً گژھِ 25 کوینٹل، 5 کوینٹل گژھِ گژھُن أکِس کنالس۔ ٹھیٖک۔ کم سے کم، صحیح۔ کم سے کم گژھِ 5 کوینٹل پاہ گژھُن سڑیمٕژ گرٕ پاہ۔ ٹھیٖک۔ مطلب یُس یہِ زٔمیٖندار بوے چھُ ترٛاوان پاہ، یہِ چھُ آسان سُہ نیُلُے گُہہ چھُ آسان، اہن حظ۔ مگر تَمہِ سۭتۍ چھُ نۄقصانٕے گژھان۔ تَمہِ سۭتۍ چھُ پتہٕ حرارت گژھان، اَتہِ چھُ ڈِکمپوز گژھان۔ تَمہِ سۭتۍ اگر موٗلس نِش آسہِ، یہِ چھُ گرمی دِوان، یہِ چھُ ہوٚکھراوان کُلِس۔ اچھا، ییٚمہِ ساتہٕ أسۍ اَتھ چیٖزَس مُتعلِق وۄنۍ کَتھ کَرو، یہِ گوٚو أسۍ دانٮ۪س مُتعلِق کٔر اَسہِ کَتھ۔ بِلکُل۔ مگر زرعی یونیورسٹی چھَنہٕ وٕنکیٚس دانٮ۪س مُتعلِق پَنٕنۍ کوٗشِش تھاوان کینٛہہ، بلکہِ تِمَن چھُ مُختٔلِف، چاہے دالَن ہٕنٛز کَتھ کَرو، تَمِچ پیش رفت تہِ چھِ واریاہ زیادٕ وٕنکیٚس، بِلکُل۔ کہِ تِم چھِ تِم چیٖز تہِ اَسہِ برونٛہہ کُنَتھ تھاوان۔ بِلکُل۔ اگر دالَن ہٕنٛز کَتھ کَرو یا مکٲے ہٕنٛز کَتھ کَرو، کیٛاہ چھِ زرعی یونیورسٹی ہٕنٛز وٕنکیٚس واریاہ سۄ کوٗشِش کہِ یِمَن ہٕنٛز کٕم کٕم ویرایٹی آیہِ وٕنکیٚس برونٛہہ کُن؟ دالَن منٛز کٔر واریاہ پیش رفت زرعی یونیورسٹی شالمٲر۔ اہن حظ۔ اَسہِ چھِ مُختٔلِف سینٹرس، مثال کے طور پر ووڈرِ چھُ اَمیُک سینٹر، صحیح۔ شالمور چھُ اَمیُک سینٹر، یا ڈراے لینڈ ایگریکلچر ریسرچ سٹیشنس منٛز چھُ سینٹر۔ اہن حظ۔ اَسہِ بنایہِ تقریٖباً 20 ویرایٹی دالن منٛز پٔتمٮ۪ن 3 ؤرین منٛز۔ ٹھیٖک۔ اگر أسۍ سویابیٖنٕچ کتھ کرو، اہن حظ۔ زرعی یونیورسٹی بنٲو شالیمار سویابیٖن 2، 2۔ اہن حظ۔ تَتھ چھِ تقریٖباً 29 کوینٹل نیران، تقریٖباً چھِ 1.5 کوینٹل نیران أکِس کنالس۔ اچھا۔ 29 کوینٹل چھِ نیران أکِس ہیکٹیرس، سُہ گوٚو تقریٖباً 1.5 کوینٹل نیران أکِس کنالس۔ صحیح۔ اتھ منٛز چھُ پروٹیٖن واریاہ۔ ٹھیٖک۔ 46% چھُ اتھ منٛز پروٹیٖن۔ اچھا۔ أسۍ ہٮ۪کو ؤنِتھ کہِ اگر یہِ زٔمیٖندار بوے استعمال کرِ، اتھ چھُ یُس اَسہِ مازس منٛز پروٹیٖن چھُ، تَمہِ کھۄتہٕ چھُ اتھ ترٛۄگنہٕ۔ زیادٕ پروٹیٖن۔ اتھ چھُ تقریٖباً ترٛۄگنہٕ۔ اچھا۔ یِتھَے کٔنٮ۪تھ چھُ اتھ چھُ تیٖل تہِ واریاہ، وُنہِ چھُنہٕ تیٖل کران ییٚتہِ استعمال کینٛہہ، تِکیازِ وُنہِ چھُنہٕ سُہ کلچر ییٚتہِ کینٛہہ۔ امریکہس منٛز چھُ ساروی کھۄتہٕ زیادٕ تیٖل کھٮ۪نہٕ چیٖز گژھان سویابیٖنُک۔ صحیح۔ سویابیٖن، یَتھ زَن یہِ لیوٚدُر مُٹھ چھُ وَنان۔ بِلکُل، بِلکُل۔ یِتھَے کٔنۍ بَنوو زرعی یونیورسٹی بیٛاکھ اَکھ ویرایٹی شالیمار کاوپی 2، ٹھیٖک۔ یَتھ وارِ مُٹھ چھُ وَنان، اہن حظ۔ یا گَبہِ مُٹھ چھُ وَنان، یا کینٛژَن علاقَن منٛز چھِ اَتھ وَنان رُما۔ رُما، بِلکُل۔ تَتھ چھِ تقریٖباً 60 کِلوٗ نیران أکِس کَنالَس۔ اچھا۔ یِتھَے کٔنۍ اگر رَزماہَن ہٕنٛز کَتھ کَرو، ٹھیٖک۔ تقریٖباً چھِ 70 کِلوٗ نیران أکِس کَنالَس، یِم زرعی یونیورسٹی ویرایٹی رِلیٖز کَرِ۔ صحیح۔ یِتھَے کٔنۍ بَنوو زرعی یونیورسٹی اَکھ ماہ دالَن منٛز بَنوو اَکھ گۄڈٕنِچ ویرایٹی، شالیمار اُرُد بیٖن 1۔ اہن حظ۔ اتھ چھِ اصل پٲداوار نیران، بیٚیہِ چھِنہٕ بٮ۪مارِ لگان یِمن کینٛہہ۔ ییٚمہِ ساتہٕ زٔمیٖندار بوے یہِ بیول نِیہِ، اَسہِ چھِ ڈپارٹمنٹ آف ایگریکلچرس پٔتِم 4 ؤری ووت اَسہِ اِنڈٮ۪نٛٹ یوٗتاہ چھُ آسان چھُ، أسۍ چھِ دِوان تِم، پتہٕ چھِ تِم تِمن پننٮ۪ن فارمن منٛز سُہ بیول وۄپداوان، پتہٕ چھُ سُہ زٔمیٖندار بٲیِس بِلکُل، یہِ چھِ اَسہِ کوٗشِش واریاہ زیادٕ جٲری تھاوٕنۍ یِتھَے پٲٹھۍ، تِکیازِ اَسہِ سۭتۍ چھِ یَپٲرۍ گۄڈٕنِکۍ ٹیلیفونِک کالَس پٮ۪ٹھ وٕنکیٚس جُڑیمٕتۍ، یِم چھِ اَسہِ علی محمد ٹنٛگ مرگ پٮ۪ٹھ جُڑیمٕتۍ۔ السلام علیکم۔ السلام علیکم، آواز چھا سٲنۍ یِوان تۄہہِ نِش؟ اہن حظ، آ سا، اچھا۔ السلام علیکم۔ وعلیکم السلام، استقبال چھُ تُہُنٛد سٲنِس پروگرامس اندر۔ پرٛژھِو حظ پنُن سوال تُہۍ۔ جناب، اَسہِ اوس ڈاکٹر صٲبس اکھ سوال پرٛژھُن زِ آز چوٗنٛکہِ واب گاو وٕنہِ شُروٗع، مُختٔلِف بیٲلۍ چھِ أسۍ پننِس زٔمیٖنس اندر وَوان، چاہے تِم دالن ہٕنٛدۍ بیٲلۍ چھِ یا مکانہِ ہٕنٛدۍ بیٲلۍ چھِ، یا وٕنہِ چھِ أسۍ تیٲری کران، دان تھٔج نار چھِ اَسہِ بناوٕنۍ، تَمہِ خٲطرٕ چھِ أسۍ بیٲلۍ۔ تہٕ اَسہِ ؤنۍ تو یونیورسٹی نِش کم کم تِم بیٲلۍ چھِ وٕنکیٚنَس دٔستیاب، ییٚمہِ سۭتۍ زَن تہٕ اَسہِ پیداوٲری صلاحیت ہُرِتھ ہیٚکہِ، تہٕ بہتریٖن ٹایم کُس چھُ دالہٕ وَونُک، تاکہِ مُختٔلِف کیٚمۍ کرٛٲلۍ چھِ یِمَن سانٮ۪ن دالَن لَگان یا مکایہِ لَگان، تہٕ بہتریٖن وقت کُس چھُ ٹایم یہِ ہسا یہِ یِم بیٲلۍ لاگنُک؟ شُکریہ تُہُنٛد سوال کرنہٕ خٲطرٕ حظ۔ واریاہ اصل سوال، تِکیازِ بیول لاگنُک ٹایم تہِ چھُ اکھ مخصوٗص وقت آسان۔ بِلکُل۔ بیٚیہِ لاگو کِتھ کٔنۍ پتہٕ، سُہ تہِ چھُ ضروٗری۔ اَسہِ چھُ تقریٖباً پٔتِم 4 ؤری ووت اَسہِ دِوان ڈپارٹمنٹ آف ایگریکلچر شالیمار رزما 2۔ اہن حظ۔ شالیمار رزما 2، شالیمار رزما 3 تہٕ شالیمار رزما 4۔ تہٕ ڈپارٹمنٹ آف ایگریکلچر چھُ پتہٕ پننٮ۪ن فارمن منٛز ملٹِپلاے کران، تہٕ یِم بیٲلۍ چھِ دٔستیاب ڈپارٹمنٹ آف ایگریکلچر کٮ۪ن سٹورن منٛز۔ صحیح۔ تہٕ موزوٗر چھُ وقت، 15 اپریل پٮ۪ٹھ ہٮ۪کن یِم لٲگِتھ۔ ٹھیٖک۔ رُدٕ رُدٕ گژھِ نہٕ زیادٕ آسُن کینٛہہ۔ 15 اپریل پٮ۪ٹھ بہتر گوٚو یہِ 15 مے تامَتھ ختم کرُن۔ اہن حظ۔ تہٕ مے یَس منٛز تہِ ہٮ۪کو لٲگِتھ أسۍ، اینڈِنگ مے تامَتھ تہِ ہٮ۪کو لٲگِتھ، مگر بہتر گوٚو یہِ سُلہِ گرِ لاگُن۔ اہن حظ۔ مےٚ چھُ پانہٕ وٕچھمُت پننِس تجرُبس منٛز، صحیح۔ یوٗتاہ أسۍ ٹایمس پٮ۪ٹھ لاگو فصل، تیوٗتاہ چھُ پتہٕ یُس پتہٕ ونٛدٕ فصل چھُ اَسہِ لاگُن، سُہ تہِ چھُ یِوان ٹایمس پٮ۪ٹھ۔ بِلکُل۔ بیٚیہِ چھِنہٕ اتھ منٛز بٮ۪مٲرۍ تہٕ کیٚمۍ کرٛیٖلۍ زیادٕ حملہٕ کران کینٛہہ۔ تہٕ پٲداوار چھِ نیران واریاہ اصل۔ مگر اتھ منٛز چھُ احتیاط تھاوُن کہِ ییٚمہِ ساتہٕ دال فصل لاگہِ، اہن حظ۔ یہِ گوٚژھ سُہ زٔمیٖن آسُن، اتھ گوٚژھ تھوڑا سُہ 0.05% ڈالان آسُن۔ صحیح۔ اتھ منٛز گوٚژھ نہٕ آب جمع گژھُن کینٛہہ۔ چاہے کانٛہہ تہِ دال فصل آسہِ، چاہے رزما آسہِ، مونٛگ آسہِ، وارِ مُٹھ آسہِ، سویابیٖن آسہِ، اتھ چھِ گژھان موٗلس گژھان سُہ راٹ، صحیح۔ ہۄژان تھوڑا۔ صحیح۔ اگر اتھ منٛز پتہٕ روٗد جوٗن جُلیَس منٛز جمع روٗد۔ اہن حظ۔ اس لیے چھِ کوٗشِش کران زٔمیٖندار بٲیِس، اتھ گوٚژھ تھوڑا ڈالان آسُن، اتھ گوٚژھ نہٕ آب جمع گژھُن کینٛہہ۔ یہِ گوٚژھ۔ أمِس چھِ زٕ آلہٕ یا ترٛےٚ آلہٕ گۄڈٕنیتھ لاگٕنۍ۔ اہن حظ۔ بیٚیہِ چھُ یُس تہِ دالہٕ فصل لاگہِ، صحیح۔ یُس زن زٔمیٖندار بٲے تھوڑا غلطی چھُ کران، سپوز اگر أسۍ مثال کرو دانِچ۔ اہن حظ۔ دانس منٛز چھُ زٔمیٖندار بوے ہمیشہِ گاسہٕ کران اصل پٲٹھۍ کنٹرول۔ کنٹرول، ہاں۔ یہِ لاگہِ میشیٹی لاگہِ یا اِروز چھُ بیٛاکھ دوا آمُت، تِم چھِ اصل پٲٹھۍ کران استعمال۔ اہن حظ۔ مگر ییٚمہِ ساتہٕ دالہٕ فصلٕچ کتھ کرو، تہٕ یِم چھِنہٕ یہِ گاسہٕ کنٹرول کران دوا سۭتۍ کینٛہہ۔ بہٕ چھُس سفٲرِش کران، زرعی یونیورسٹی چھِ سفٲرِش کران کہِ یِتھ کٔنۍ یِم دانٮ۪س منٛز چھِ گاسہٕ کران کنٹرول، یِتھے کٔنۍ ترٛٲیِن یِم اتھ دالہٕ فصلس منٛز پینڈیمِتھلین چھُ اکھ دوا اکھ یِوان۔ صحیح۔ سُہ چھُ 20 کنالن ترٛاوُن 1 کِلوٗ ایکٹِو انگریڈینٹ۔ ٹھیٖک۔ تہٕ تَمہِ سۭتۍ گژھِ یہِ گاسہٕ کنٹرول۔ ییٚمہِ ساتہٕ گۄڈٕنیتھ یہِ گاسہٕ کنٹرول گژھِ، بیٲلۍ پھوٚل زیٚیہِ، تہٕ پتہٕ چھُنہٕ اتھ کمپِٹِشن گژھان۔ ییٚمہِ ساتہٕ بیٲلۍ پھوٚل زیٚیہِ، پتہٕ اگر بیٚیہِ گاسہٕ یِوان چھُ، مگر سُہ چھُنہٕ پتہٕ اتھ نۄقصان کران کینٛہہ۔ مگر وقتٕچ ضروٗرت چھِ یہِ کہِ دالہٕ فصلس منٛز تہِ کٔرِن یِم گاسہٕ اصل پٲٹھۍ کنٹرول۔ صحیح۔ ییٚمہِ ساتہٕ یہِ دالہٕ فصلس منٛز گاسہٕ کنٹرول چھُنہٕ گژھان کینٛہہ، نتیٖجہٕ چھُ نیران یہِ گاسہٕ چھُ یہِ کھٮ۪ن کھٮ۪وان تہٕ سُہ چھُ پتہٕ یہِ نۄقصان کران۔ نۄقصان کران۔ بیٚیہِ چھُ اتھ منٛز یپٲرۍ أسۍ بیٛاکھ اکھ کالر چھِ اَسہِ سۭتۍ ٹیلیفونِک وٕنکیٚس جُڑیمٕتۍ، تِکیٛازِ یِم چھِ سجاد احمد ماگام پٮ۪ٹھ اَسہِ سۭتۍ جُڑیمٕتۍ۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ استقبال چھُ تُہُنٛد پروگرامس اندر، پرٛژھِو حظ پنُن سوال تُہۍ۔ شُکریہ حضرت، شُکریہ۔ اَسہِ ؤنۍ تو، اَسہِ حظ وایہِ پٔتمہِ لٹہِ رازما، پتہٕ پیوٚو واریاہ روٗد، تِم چھِنہٕ کھسان کِہیٖنۍ۔ اہن حظ۔ تہٕ اَسہِ چھا نَیہِ رازما ترٛاونہِ کِنہٕ اَتھ چھِ دوا؟ بیٚیہِ چھِ اَسہِ بیٛاکھ زٔمیٖن ٹُکرٕ اَکھ بنجر، اَتھ کُس بیول ہیٚکہِ لٔگِتھ؟ شُکریہ تُہُنٛد سوال کرنہٕ خٲطرٕ۔ رازما چھِ یِمن یژھان لاگنہِ۔ تہٕ زرعی یونیورسٹی پٮ۪ٹھ چھِ اَسہِ، یُس یہِ ڈپارٹمنٹ آف ایگریکلچرس أسۍ بیول ہمیشہِ چھِ دِوان۔ اہن حظ۔ تِمن چھُ یوٗتاہ تِمن اِنڈٮ۪نٹ آسان چھُ، تیوٗتاہ چھِ أسۍ دِوان۔ پتہٕ چھِ تِم پنٕنۍ فارمن بنان، صحیح۔ بیول بناوان تہٕ سُہ چھُ تتہِ ایویلیبل۔ تہٕ مگر اتھ چھِ کرٕنۍ کٲم، یُس یہِ بنان، یِم چھِنہٕ بنان کینٛہہ۔ اہن حظ۔ اتھ چھِ کینٛہہ وجوٗہات۔ گۄڈٕنیُکُے چھُ اتھ گژھان، یُس یہِ اتھ، اگر اپریلس منٛز چھُ رُدٕ رُدٕ آسان، توے چھُس بہٕ ونان، سفٲرِش کران کہِ 15 اپریل پتہٕ لٲگِن۔ صحیح۔ اگر فٔسٹ ویٖک آف مے یَس منٛز لاگن، تہٕ تتھ منٛز چھُ پتہٕ سُہ زیادٕ مویِسچر گژھِ نہٕ زٔمیٖنس منٛز آسُن کینٛہہ۔ اتھ چھُ بیول گژھان راٹ، یہِ چھُ ہۄژان۔ صحیح۔ بیٚیہِ ییٚمہِ ساتہٕ پتہٕ یہِ زاو اصل پٲٹھۍ، زٔمیٖندار بٲیِس چھُ وٕچھُن یہِ گاسہٕ کوٚر کنٹرول۔ صحیح۔ پتہٕ اگر زٔمیٖندار بٲیِس چھُ وارٕ وٕچھُن، اتھ پٮ۪ٹھ ما آو پنہٕ ؤتھرس پٮ۪ٹھ ما آیہِ بٮ۪مٲرۍ کینٛہہ۔ صحیح۔ اگر دم روزِ ہوہس منٛز تہٕ 30 ڈگری روزِ ٹیمپریچر، بِلکُل۔ اتھ چھِ مُختٔلِف بٮ۪مارِ تیٚلہِ کوٗشِش کران یِنہٕ۔ مثال کے طور پر اینگیولر لیف سپاٹ چھُ یا اینتھراکنوز چھُ یِوان، سُہ چھُ پنہٕ ؤتھرس پٮ۪ٹھ سُے داغ ہیوٗ لگان۔ ٹھیٖک۔ یُتھُے زٔمیٖندار بٲیِس پنہٕ ؤتھرس پٮ۪ٹھ باسہِ داغ لوٚگ، اہن حظ۔ أمِس پزِ کرشی وِگیان کیندر، KVK چھُ، مثال کے طور پر زرعی یونیورسٹی چھُ ہر کُنہِ ضلعس منٛز تھوٚمُت کرشی وِگیان کیندر۔ اہن حظ۔ یا تِم ہٮ۪کن اَسہِ سۭتۍ ڈایریکٹ قٲیِم کٔرِتھ، یِم اَسہِ مثال یہِ ژوٹر ایریا چھُ، بِلکُل۔ تِم ہٮ۪کن اَسہِ سۭتۍ رٲبطہٕ قٲیِم، یا یُس سوپور بارہمولہ چھُ، تِم ہٮ۪کن ووڈرا ایگریکلچر کالجس سۭتۍ کٔرِتھ، ٹھیٖک۔ یا یِتھَے کٔنۍ ہر کُنہِ ضلعس منٛز چھُ کرشی وِگیان کیندر۔ صحیح۔ تَتہِ چھُ مُختٔلِف VC صٲبن، وایس چانسلر صٲبن تھٲومٕتۍ مُختٔلِف ساینٹِسٹ۔ اہن حظ۔ تِم ہٮ۪کن تِمن اصل پٲٹھۍ دٔلیٖل دِتھ کہِ تُہۍ کِتھ کٔنۍ کٔرِو یِم بٮ۪مارِ کِتھ کٔنۍ کٔرِو کنٹرول تُہۍ، یا کُس دوا لگہِ تۄہہِ، کنسنٹریشن کۭژاہ چھِ ترٛاوُن، صحیح۔ ماحول تہِ گژھِ نہٕ آلوٗدٕ گژھُن کینٛہہ۔ تِتھ کٔنۍ چھُ پکُن کہِ اَسہِ چھُ بٮ۪مٲرۍ تہِ کرٕنۍ کنٹرول، مگر ماحول تہِ گژھِ نہٕ آلوٗدٕ گژھُن کینٛہہ۔ تہٕ دوٚیِم وجہ چھُ پتہٕ یُس یہِ پتہٕ ونان چھِ راے چھُ پتہٕ گژھان، سُہ چھُ یِہوٚے بٮ۪مٲرۍ آسان، یِم چھِنہٕ بٮ۪مٲرۍ رایٹ ٹایمس پٮ۪ٹھ کنٹرول کران کینٛہہ۔ ییٚمہِ ساتہٕ یہِ داغ آو، اَمے ساتہٕ چھُ کوٗشِش کرٕنۍ دَوہٕچ سپرے کرٕنۍ، مٲہرَس مشورٕ ہیوٚن۔ اَسہِ چھُ یپٲرۍ بیٛاکھ اکھ کالر، یِم چھِ وٕنکیٚس محمد مقبول سوناواری پٮ۪ٹھ۔ السلام علیکم۔ ہیلو۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام، استقبال چھُ تُہُنٛد پروگرامس اندر، پرٛژھِو پنُن سوال تُہۍ۔ مےٚ چھُ سوال یِتھ کٔنٮ۪تھ۔ اہن حظ۔ یُس ییٚتہِ سُمبل ایگریکلچر دفتر چھُنا؟ اہن حظ۔ اتہِ چھنہٕ خاص بیٲلۍ آسان کینٛہہ، اتہِ کیازِ چھنہٕ بیٲلۍ آسان برابر؟ یِم زٔمیٖندارس لگان، تِم کیازِ چھنہٕ اتہِ آسان؟ بیٚیہِ چھنہٕ دوا تہِ اتہِ آسان کِہیٖنۍ۔ اچھا، بِلکُل، یہِ چیٖز، تُہُنٛد سوال کرنہٕ خٲطرٕ شُکریہ۔ وٕنکیٚس چھِ ییٚتہِ نَس اَسہِ نِش یِم بِہِتھ، أسۍ پرٛژھو ییٚتہِ نَس یِمن چیٖزن مُتعلِق، تِکیازِ یِمو فرموو تہِ کہِ یِم حظ چھِ پنٕنۍ ایویلیبلٹی تھاوان، یہِ وَنن تۄہہِ پننِس سوالس جواب۔ بِلکُل، زٔمیٖندار بٲیِس گژھِ ہمیشہِ یِم تہِ اِنپُٹس آسن، چاہے کھاد آسہِ یا بیول آسہِ، بِلکُل۔ یہِ گژھِ زٔمیٖندار بٲیِس ٹایملی آسُن ایویلیبل، یہِ گژھِ وقتس پٮ۪ٹھ آسُن ایویلیبل، تاکہِ وقتس پٮ۪ٹھ گژھِ سویِنگ، وقتس پٮ۪ٹھ گژھِ بیلۍ واپ شروٗع، تہٕ پتہٕ انشاءاللہ نیرِ پتہٕ پٲداوار ٹھیٖک۔ تہٕ انشاءاللہ یِمن ہٕنٛز شکایت واتناو بہٕ ڈایریکٹر ایگریکلچرس تامتھ، تاکہِ یُس یہِ بیول روزِ، یہِ روزِ ہر کُنہِ سٹورس منٛز دٔستیاب۔ تہٕ ویسے چھِ تِم کوٗشِش کران، بس اوقات کُنہِ وجہ کِنۍ ما آسہِ نہٕ گوٚمُت یہِ دٔستیاب۔ کوٗشِش چھِ کران ڈپارٹمنٹ آف ایگریکلچر تہِ یا زرعی یونیورسٹی تہِ چھِ کران کوٗشِش کہِ یِم تھاوَن کرشی وِگیان کیندرن منٛز یہِ بیول دٔستیاب، تاکہِ زٔمیٖندار بوے رَٹہِ ٹایملی یہِ بیول تہٕ پَتہٕ کَرِ یہِ اَصٕل پٲٹھۍ سویِنٛگ وغیرہ۔ پننِس فصلَس پٮ۪ٹھ کٲم۔ اچھا، ییٚمہِ ساتہٕ أسۍ یہِ چیٖز وٕچھو، یِم زَن بنجر زٔمیٖن چھُ، اَسہِ اوس اَمہِ برونٛٹھ تہِ ٹیلیفونِک کالَس پٮ۪ٹھ یِمو زَن یہِ سوال پرٛژھ سجاد احمد صٲبو، تِمو ووٚن کہِ بنجر زٔمیٖن چھُ اَسہِ کُنہِ جایہِ، تَتھ بنجر زٔمیٖنَس کُس چھُ، اَسہِ چھا کانٛہہ نٔو ویرایٹی تَمہِ اعتبار یُس زَن بنجر زٔمیٖن خٲطرٕ زیادٕ اَصٕل چھُ؟ بنجر زٔمیٖن یہِ اگر أسۍ کلٹِویٹ کَرو، یہِ چھُ اَکھ خۄش اسلوٗبی کَتھ کہِ اَسہِ یی زیادٕ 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 ایریا کلٹِویشنَس منٛز۔ بِلکُل۔ مثال کے طور پر أسۍ ہٮ۪کو دال فصل اَصٕل پٲٹھۍ لٔگِتھ۔ اہن حظ۔ دال فصلَس منٛز چھِ کوٗشِش کَرٕنۍ یُتُے یوت کہِ اَکھ نوشن اَکھ چھُ زٔمیٖندار بٲیِس کہِ یوٗریا کھاد چھَنہٕ اَتھ ترٛاوٕنۍ کینٛہہ۔ یوٗریا کھاد چھِ ترٛاوٕنۍ یَتھ مگر کَم پَہنَتھ۔ اچھا۔ مثال کے طور اگر رازما دالہِ ہٕنٛز کَتھ کَرو أسۍ، اہن حظ۔ أکِس کنالَس چھُ 1 کِلوٗ کھاد ترٛاوٕنۍ۔ ٹھیٖک۔ 6.5 کِلوٗ چھِ ڈاے کھاد ترٛاوٕنۍ۔ ٹھیٖک۔ ڈاے کھاد تہٕ پۄٹاش کھاد چھِ زٔمیٖندار بٲے ترٛاوان کَم۔ اہن حظ۔ یِتھَے کٔنۍ 2.5 کِلوٗ چھِ ترٛاوٕنۍ پۄٹاش کھاد۔ ٹھیٖک۔ بیٚیہِ چھِ وٕچھنہٕ آمُت، ساینٹِسٹو وٕچھ زرعی یونیورسٹی منٛز کہِ ییٚتہِ چھِ زَسٕد کھادِ ہٕنٛز کٔمی زٔمیٖنَس منٛز۔ 1 کِلوٗ اگر زَسٕد کھاد زِنک سلفیٹ یی ترٛاونہٕ، بِلکُل۔ تہٕ تَمہِ سۭتۍ تہِ چھُ پٲداوار 5-10% ہُران۔ ییٚمہِ ساتہٕ یہِ کھاد اَصٕل پٲٹھۍ یی ترٛاونہٕ، اہن حظ۔ بیٚیہِ چاہے بنجر زٔمیٖن آسہِ یا نارمل زٔمیٖن آسہِ، ہمیشہِ چھُس بہٕ یِہے گُزٲرِش کران، اپیٖل کران زٔمیٖندار بٲیِس کہِ سڑیمٕژ گرٕ پاہ کٔرِو اَصٕل پٲٹھۍ استعمال۔ صحیح۔ 5 کوینٹل گوٚژھ کم سے کم گژھُن أکِس کنالس۔ ٹھیٖک۔ مگر سۄ گژھِ آسٕنۍ پوٗرٕ سڑیمٕژ، یۄس زن مٕرنہٕ یی اَصٕل پٲٹھۍ۔ اہن حظ۔ یُس زٔمیٖندار بوے غلطی چھُ کران، یہِ چھُ نیُلُے گُہہ کڑان گانہٕ منٛزٕ، پتہٕ چھُ ترٛاوان سُہ زٔمیٖنس منٛز۔ ٹھیٖک۔ سُہ چھُنہٕ صحیح طریٖقہٕ کینٛہہ۔ یہِ گژھِ آسُن کم سے کم 6 رٮ۪تن گۄڈٕنٮ۪تھ سڑیومُت اَصٕل پٲٹھۍ۔ اچھا۔ اَتھ گژھِ نہٕ روٗد ووٗد اَتھ دۄبس منٛز گژھُن کینٛہہ۔ پتہٕ تَتہِ پتہٕ اَصٕل پٲٹھۍ کڑُن۔ تَتھ چھُ آسان پوٗرٕ سُہ مِہِن بنیومُت، اہن حظ۔ فرایبل بنیومُت، سُے چھُ پتہٕ سڑیمٕژ۔ سُہ چھُ مُنٲسِب زٔمیٖن خٲطرٕ پتہٕ۔ تَتھ منٛز چھُ پتہٕ یُس یہِ کھاد چھِ آسان پتہٕ، سُہ چھُ لگاتار روزان کھاد اَتھ دِوان اَتھ کُلِس۔ بیٚیہِ چھُ تَتھ اَکھ بیٛاکھ فٲیدٕ اَکھ کہِ ییٚمہِ ساتہٕ روٗد پٮ۪وان چھُ، اہن حظ۔ یہِ چھُ پتہٕ یہِ پاہ رَٹان اَتھ موٗلَس نِش، چھُ رَٹان یہِ مویِسچر پانَس نِش۔ ٹھیٖک۔ پتہٕ اگر داوُک گژھِ تہِ، اہن حظ۔ اَتھ چھِ پتہٕ 15 دۄہ، 20 دۄہ، رٮ۪تھ تہِ ہیٚکہِ نیٖرِتھ، ییٚمہِ ساتہٕ گرٕ پاہ اَصٕل پٲٹھۍ آسہِ۔ صحیح، صحیح۔ تہٕ اگر أسۍ یِہوٚے دالَن ہٕنٛز کَتھ کَرو، 6.5 کِلوٗ چھِ ڈاے کھاد ترٛاوٕنۍ، اہن حظ۔ 2.5 کِلوٗ چھِ ترٛاوٕنۍ، ٹھیٖک، پۄٹاش۔ ٹھیٖک۔ بیٚیہِ چھُ خاص کر یہِ دال فصلَس منٛز، تمام دال فصلَس منٛز، چاہے مۄنٛگ آسہِ، چاہے وارِ مُٹھ آسہِ، چاہے رازما آسہِ، ٹھیٖک۔ چاہے سویابیٖن آسہِ، اہن حظ۔ یا وَندٕ فصل آسہِ۔ ٹھیٖک۔ ہر کُنہِ دال فصلَس منٛز پَزِ کَرُن سیٖڈ ٹریٖٹمنٹ۔ ٹھیٖک۔ سُہ وَنہٕ بہٕ یِتھ کٔنۍ زٔمیٖندار بٲیِس، رایزوبِیَم لیگیومِنوسیرم چھُ اَکھ بیکٹیٖریا اَکھ۔ اہن حظ۔ یہِ چھُ اَکھ جراثیم اَکھ، بِلکُل۔ زٔمیٖنَس منٛز۔ اہن حظ۔ یہِ چھُ اَسہِ زرعی یونیورسٹی منٛز پَتہٕ ساینٹِسٹو تَتہِ کوٚرمُت۔ ووڈرِ تہِ چھُ یہِ، ووڈر ایگریکلچر کالجَس منٛز تہِ چھُ دٔستیاب۔ ٹھیٖک۔ یہِ چھُ شالمور زرعی یونیورسٹی منٛز تہِ دٔستیاب۔ اہن حظ۔ یا اِوٕن کرشی وِگیان کیندرن منٛز تہِ چھُ یہِ دٔستیاب۔ دٔستیاب۔ یہِ چھُ 10 گرام پاوُچ نیُن، یہِ چھُ مارکیٹَس منٛز تہِ دٔستیاب۔ ٹھیٖک۔ 10 گرام پاوُچ چھُ نیُن تہٕ بیٚیہِ اَتھ چھُ ترٛاوُن 100 گرام گور سۭتۍ، یُس أسۍ چَو چاروایَن دِوان چھِ۔ اہن حظ، بِلکُل۔ بیٚیہِ چھُ اَنُن 1 کِلوٗ آب۔ ٹھیٖک۔ بیٚیہِ 1 کِلوٗ بیول۔ صحیح۔ چاہے رازما آسہِ، مۄنٛگ آسہِ، یہِ آسہِ۔ ٹھیٖک۔ یہِ 10 گرام چھُ رلاوُن اَتھ آبَس منٛز، اہن حظ۔ 1 لیٖٹر آبَس منٛز۔ ٹھیٖک۔ بیٚیہِ چھُ اَتھ ترٛاوُن گور۔ یہِ چھُ رلاوُن اَصٕل پٲٹھۍ۔ ٹھیٖک۔ پَتہٕ چھُ یہِ 1 کِلوٗ بیول اَنُن۔ اہن حظ۔ پَتہٕ چھُ یہِ مَتھُن اَتھ۔ ٹھیٖک۔ ییٚلہِ یہِ موٚتھ، پَتہٕ تھوٚو أکِس صاف شِفاف پَلوَس پٮ۪ٹھ تھوٚو راتَس یہِ شِٹھِ، صحیح۔ دوٚیمہِ دۄہ چھِ پَتہٕ سویِنٛگ کَرٕنۍ۔ اَمہِ آسہِ أمۍ آب تہِ چوٚمُت، بیٚیہِ روزِ یہِ جراثیم اَتھ سیٖڈ کوٹَس پٮ۪ٹھ، نیٚبٕرۍ کِنۍ اَتھ بیلہِ پھٔلِس۔ پَتہٕ ییٚمہِ ساتہٕ یہِ بیول پھٔلۍ أسۍ زٔمیٖنَس منٛز لاگان چھِ، یُتھُے یہِ بیول پھوٚل ہٮ۪وان زٮ۪وُن چھُ، یِم یِم جراثیم تہِ چھِ، اہن حظ۔ یِم تہِ چھِ پانہٕ ؤنۍ بَچہٕ کٔشی کران۔ یِم چھِ موٗلَن منٛز، زٔمیٖندار بٲیِس آسہِ پَتہ، تِکیٛازِ زٔمیٖندار بٲے چھُ اکثر اَتھ یِمَن کُلٮ۪ن سۭتۍ آسان۔ اہن حظ۔ موٗلَن چھِ آسان لۄکٕٹۍ لۄکٕٹۍ گنٛڈ، نِکۍ نِکۍ گنٛڈ چھِ آسان۔ بِلکُل۔ تَتھ منٛز چھِ لَچھِ بٔدۍ بیکٹیٖریا آسان یِمَن۔ موٗجوٗد آسان وٕنکیٚس۔ تِم چھِ کران کٲم، تِم چھِ یُس زٔمیٖنہِ منٛز ہوا چھُ آسان، اہن حظ۔ تِم چھِ اَتھ کھاد بَناوان۔ بِلکُل۔ تِم چھِ دِوان أمِس کُلِس۔ بِلکُل۔ تہٕ کُل چھُ تِمن روزنہٕ خٲطرٕ تہٕ اووَرآل چھِ وٕچھان، یہِ چھُ أمِس کاشتکارسٕے فٲیدٕ میلان۔ اَمہِ سۭتۍ وٕنکیٚس چھِ أسۍ وٕچھان ییٚتٮ۪س تۄہہِ چھُ وٕنکیٚس واریاہ ویرایٹی چھِ اَسہِ وٕنکیٚس برونٛہہ کَنٮ۪تھ موٗجوٗد، بِلکُل۔ یِم زَن سٲنۍ ناظریٖن تہِ وٕچھان آسان وٕنکیٚس اَصٕل پٲٹھۍ۔ یِمن اَسہِ نِش چھُ لاسٹُک 1 مِنَٹ یا 2 مِنَٹ موٗجوٗد، أسۍ وَنو یِمن مُتعلِق کَتھ کَرو، یۄس اَسہِ سٲرٕے ویرایٹی وٕنکیٚس ییٚتٮ۪س موٗجوٗد چھُ، یہِ سٲرٕے ویرایٹی چھا کٔشیٖرِ منٛز وۄپدٲوِتھ ہٮ۪کان؟ یِم چھا سٲری یہِ چھُ سورُے اَسہِ آسان تقریٖباً، یِم اَسہِ سٲری کٔشیٖرِ ہِنٛدۍ 10 ضلعہٕ چھِ۔ اہن حظ۔ دَہوٕنی ضلعن منٛز چھِ یِم آسان ویرایٹی ٹیسٹ کَرِمَژ گۄڈٕنٮ۪تھ۔ اچھا۔ آ، گۄڈٕنٮ۪تھ چھِ آسان ٹیسٹ کَرِمَژ یِم۔ اہن حظ۔ گۄڈٕنٮ۪تھ چھِ أسۍ یہِ ژورَن جایَن ملٹی لوکیشن ٹیسٹ کَران۔ پَتہٕ چھِ دۄن ؤرِیَن أسۍ ڈِپارٹمنٹ آف ایگریکلچر ذٔریعہٕ تمام 10 ڈسٹرکن منٛز یِم ویرایٹی چیک ٹیسٹ کران۔ صحیح۔ پتہٕ ییٚلہِ رپورٹ چھِ یِوان، پتہٕ چھِ تَمہِ پتہٕ أسۍ یِم رِلیٖز کران۔ اچھا۔ مثال کے طور پر یِتھ کٔنۍ مےٚ ووٚن، شالیمار سویابیٖن 2 چھُ، اہن حظ۔ یا شالیمار کوپی 2 چھُ۔ اہن حظ۔ یہِ چھُ تقریٖباً، یَتھ چھُنہٕ داوُک اثر گژھان زیادٕ کینٛہہ۔ یَتھ چھِ تقریٖباً 60 پٮ۪ٹھ 65 کِلوٗ نیران أکِس کنالس۔ اچھا۔ بیٚیہِ چھُنہٕ داوُک اثر زیادٕ گژھان کینٛہہ۔ یِتھَے کٔنۍ یُس یہِ شالیمار سویابیٖن 2 چھُ، اہن حظ۔ اَتھ تہِ چھُ یِہے یہِ پٲداوار تقریٖباً 3 کوینٹل نیران أکِس کنالس۔ اچھا، بہتر۔ اگر أسۍ مکایہِ ہٕنٛز کتھ کرو، اہن حظ۔ زرعی یونیورسٹی چھِ اتہِ dry land agriculture research station چھِ فارم مکایہِ ہُنٛد، تہٕ اسہِ بنایہِ اتھ منٛز مُختٔلِف قٕسمٕچ ویرایٹی۔ صحیح۔ تہٕ اگر أسۍ وَتھ کرو، تقریباً 5 کوینٹل تامَتھ ہیوٚتُن ووتُن پٲداوار۔ اچھا۔ 4.5 پٮ۪ٹھ 5 کوینٹل تامَتھ چھِ مکاے نیران۔ یِم چھِ وٕنکیٚس ہٮ۪کان سٲنۍ زٔمیٖندار وۄپدٲوِتھ پننِس یَتھ منٛز۔ اَصٕل پٲٹھۍ تِم نِیَن بیول تہٕ یِم وۄپدٲوِ یِم، پٲداوار تہِ نیرِ زیادٕ، بیٚیہِ لَگن نہٕ اَتھ کیٚمۍ زیادٕ کینٛہہ، بٮ۪مارِ لَگن نہٕ زیادٕ کینٛہہ۔ چلو، تُہُنٛد چھُ واریاہ زیادٕ شُکریہ، تُہۍ آیِوٕ سٲنِس پروگرامَس اندر، تِکیٛازِ پروگرام وقت تہِ ووت اَنٛد وٕنکیٚس۔ أسۍ چھِ ناظریٖن تۄہہِ نِش تہِ ہٮ۪کو أسۍ اِجازت وٕنکیٚس نِتھ، تِکیٛازِ سون پروگرام چھُ بارہا یِہوٚے آسان کہِ تۄہہِ نِش گٔژھ وِزِ وِزِ تِم موضوٗعات واتٕنۍ، ییٚمہِ سۭتۍ تُہٕنٛز کاشتکٲری تَتھ میلہِ اکھ نوٚو پَجر، تَتھ میلہِ اکھ نوٚو تھزر تہٕ نوٚو بجر۔ مِلو تۄہہِ سۭتۍ أکِس بیٚیِس پروگرامَس منٛز۔ وقت ووت اَنٛد، دِیِو اِجازت وٕنکیٚس۔ خۄدا حافظ۔